سٲنِس أکِس عزیٖزس چھُ انشاءاللہ نکاح گژھن وول۔ اور اگر تمہیں یہ اندیشہ ہو کہ تم یتیموں کے بارے میں انصاف سے کام نہیں لے سکو گے، تو ان سے نکاح میں نکاح کریں۔ جن لوگوں کو نکاح کے مواقع میسر نہ ہوں، وہ پاک دامنی کے ساتھ رہیں، یہاں تک کہ اللہ اپنے فضل سے انہیں بے نیاز کر دے۔ دوستو، عام طور پر چھِ أسۍ کران نکاحٕچ مجلس منٛز ترٛےٚ کتھٕ۔ نمبر 1، یہِ نکاحُک نظام کیٛاہ چھُ شریعتس منٛز، یتھ أسۍ ونان ازدواجی تعلقات، امِچ حیثیتہ کیٛاہ چھِ، یہِ کیٛاہ دٔلیٖلہ چھِ؟ دُنیاہٕکۍ خانٛدر کران تہٕ اسلامس تہٕ غٲرن کیٛاہ فرق چھِ؟ نمبر 2 چھِ أسۍ کران یتھ پٮ۪ٹھ کتھ، یہِ نکاح تہٕ خانٛدر کِتھ کٔنۍ کرو۔ نمبر 3 کتھ چھِ أسۍ کران یِہن، حقوق کیٛاہ چھِ آسان بٲژن دۄن۔ یِمن ترٛٮ۪ن کتھن پٮ۪ٹھ اگر أسۍ کتھ کرو تفصیٖلی، گٲنٛٹہٕ گٲنٛٹَے دِمو، کم از کم گژھن 3 گٲنٛٹہٕ۔ تو 3 گٲنٛٹہٕ چھِنہٕ آز تیٖژ فرصت آسان۔ آز چھِ سٲرسٕے فرصت تہٕ نکاحٕچ مجلس چھِ ونان جلدی کٔرۍتو۔ بلکہِ اللہ تعالیٰ بچٲیِن، أڑۍ حضرات چھِ ونان، ییٚلہِ وازٕ ہورٕ چار چھِ پاوان، مولوی صٲب یورٕ ژیر کران چھِ، پتہٕ چھِ ونان، "یہِ ٹینشن مۄکلٲیتو، پٔژھۍ چھِ پراران۔" اتھ تھووُکھ نعوذ باللہ کیٛاہ ناو؟ ٹینشن۔ تو بہٕ کرٕ کوٗشِش وقتس پٮ۪ٹھ پرو أسۍ نماز تہِ۔ ترٛٮ۪ن کتھن پٮ۪ٹھ کرٕ نہٕ بہٕ کتھ کِہیٖنۍ تہِ نہٕ، البتہ أکِس کتھِ پٮ۪ٹھ کرٕ بہٕ تفصیٖلن، دۄن کرٕ بہٕ اِشارٕ۔ گۄڈٕنِچ کتھ وَنے مےٚ، نکاحُک سسٹم کیٛاہ چھُ؟ أسۍ ژھوٚٹراوو یہِ کتھ، سٲنِس شریعتس منٛز چھِ نکاح کرُن عبادت۔ یِتھ کٔنۍ نماز چھِ عبادت، روزٕ چھِ عبادت، حج چھِ عبادت، یِتھَے کٔنۍ نکاح تہِ عبادت۔ بلکہِ أکِس موقعس پٮ۪ٹھ فرموو نبی پاک صلی اللہ علیہ وسلمو، "اذا تزوج العبد فقد استکمل نصف الایمان فلیتق اللہ فی النصف الباقی۔" ییٚلہِ اکھ انسان، اکھ مسلمان لڑکہٕ لڑکی نکاح کران چھِ، تٔمِس چھِ نصف ایمان مکمل گژھان، وۄنۍ چھِ تٔمِس نصف ایمان چی فکر کرٕنۍ۔ اَمہِ مطلب گوٚو، اَمہِ سۭتۍ گوٚو نصف ایمان مکمل۔ ییٚلہِ تُہۍ کرسچنٹی وٕچھِو، تِمو دیُت سبق، نکاح مہ کٔرِو۔ تہٕ ییٚلہِ نکاح کٔرِو تُہۍ، خۄدا صٲب لارٮ۪و نہٕ تۄہہِ اتھس منٛز کینٛہہ، تِکیازِ تُہۍ چھِو سنگل، تُہۍ ہیٚکِو محنت خۄدایَس ژھٲنٛڈِتھ۔ اگر نکاح کوٚرُو تہٕ گوٚو بیٚکہِ سُنٛد بور کھوٚتُو، لوٚگُکھ آوُر۔ پتہٕ ییٚلہِ وٕہٕرۍ بچہِ زاو، گٔے ترٛےٚ، وۄنۍ کھوٚتُے ترٛٮ۪ن ہُنٛد بور۔ وۄنۍ ییٚلہِ بیٚکہِ دۄیہِ وٕہٕرۍ کھوٚتُے بیٛاکھ بچہِ، اکھ اکھ زٮ۪وان، ژےٚ چھُے کھرٕ بور کھسان۔ ژٕ واتکھا شُرٮ۪ن عیالن کِنہٕ ژٕ واتکھ خۄدا صٲبس؟ تِمو کوٚر اَکُے علاج اَتھ، دوٚپ، یہِ ژھٕنِو سُہ نکاح ختم کٔرِتھ۔ پتہٕ بدکٲری کٔرِن، تَتھ چھِنہٕ تِمن پریشٲنی کینٛہہ، البتہ نکاح چھِنہٕ کرنہٕ خٲطرٕ تیار۔ تُہۍ وٕچھِو کرسچنٹی منٛز کیٛاہ چھُ گوٚمُت آز، عیٖسٲیی دُنیاہَس منٛز کیٛاہ چھُ گوٚمُت۔ یِہوٚے کوٚرُکھ فطرتس خلاف کہِ نکاح کٔرۍتو، خۄدا لگیو نہٕ اَتھِ کینٛہہ۔ میٲنۍ رحمتٕکۍ پیغمبر علیہ السلامن کوٚر اُلٹہٕ، فرمووُکھ، ییٚلہِ تُہۍ نکاح کٔرِو، تُہۍ چھِوا وَنان خۄدا لاریا؟ خۄدا یوت نہٕ کینٛہہ، بلکہِ نصف ایمان چھِ اَمہِ سۭتۍ گژھان مکمل۔ بلکہِ أکِس موقعس پٮ۪ٹھ فرمووُکھ، "النکاح من سنن المرسلین۔" نکاح نسا چھُنہٕ میونُے سُنت کِہیٖنۍ تہِ نہٕ۔ ییٖتیٛاہ مرسل پیغمبر آے، تِہُنٛد سُنت چھُ نکاح۔ یوٗت عظیٖم چھُ نکاح۔